وادی منٛز موجود صورت حالس دوران ییٚتہِ احتجاجی مظٲہرن ہٕنٛدِس زدس منٛز یِتھ کٔہیان ایمبولینس گاڑٮ۪ن سان متعلقہٕ محکمہٕ کینٛہہ مُلٲزِم چھۄکہٕ دٔرۍ سپٕدۍ، تتہِ چھےٚ ایمبولینس ڈرائیورو نوجوانن تہٕ فورسز اہلکارن اپیل کٔرمٕژ زِ تِم گژھن نہٕ احتجاجی مظٲہرن دوران ایمبولینس گاڑٮ۪ن سان مُلٲزِمن کانٛہہ نۄقصان واتناوٕنۍ۔ یتھ دوران تِمو ووٚن زِ متعلقہٕ محکمہٕ چھُ خدمت خلق کرنس منٛز آوُر آسان تہٕ لوٗکن تہٕ فورسز اہلکارن پزِ امہِ کتھِ ہٕنٛز سام ہٮ۪تھ تِمن برونٛہہ پکنُک اجازت دیُن۔ ہماری گاڑیاں جب چل رہی ہے تو کسی جگہ پر پتھراؤ ہوتا ہے۔ کچھ لوگ ہمیں کہتے ہیں کہ نہیں، آپ لوگ چلو، کچھ لوگ کہتے ہیں کہ نہیں، آپ رکو۔ اسی دوران ہماری گاڑیوں پر پتھر جو مارتے ہیں، ہماری گاڑیوں کو بہت نقصان ہوا ہے۔ کچھ ہم نے ٹھیک بھی کیا ہے، تو کچھ گاڑیاں ہماری ایسی چل رہی ہیں اس وقت۔ گاڑیوں کا نقصان جو ہے دونوں طرف سے ہوا ہے، سیکورٹی فورسز کی طرف سے بھی ہوا تو پبلک کی طرف سے بھی ہوا ہے۔ لوگوں سے میری یہ گزارش ہے کہ جب بھی کوئی ایمبولینس راستے میں ہوگی، چاہے اس پر ہاسپٹل اسٹاف ہوگا، چاہے پیشنٹ ہوگا، اس کو چلنے میں کوئی دقت نہیں ہونی چاہیے۔ کچھ لوگ ہمیں راستے میں رکاتے ہیں اور کہتے ہیں، کوئی کہتے ہیں کہ اس میں آپ کو یہ ہے، پیسنجرس ہے۔ ہاسپٹل گاڑی میں کوئی پیسنجر نہیں ہوتا ہے۔ ہماری گاڑی میں خالی اٹینڈنٹس ہوتے ہیں اور پیشنٹس ہوتے ہیں، اور ہمارے ڈاکٹر اسٹاف جو ہوتے ہیں یا پیرامیڈیکل اسٹاف جو ہوتے ہیں، وہی ہماری گاڑی میں ہوتے ہیں۔ کچھ لوگوں کو یہ غلط فہمی ہے کہ یہ کسی کو اٹھا کے ایک جگہ سے دوسری جگہ چلے لیتا ہے۔ وہ ان کو غلط فہمی، ہماری گاڑی میں خالی پیشنٹس اینڈ ان کے اٹینڈنٹ ہوتے ہیں۔ وادی منٛز موجود صورت حال نظرِ تل تھٲوِتھ یوٚدوَے تمام سرکٲرۍ تہٕ غٲر سرکٲرۍ سکوٗل بنٛد آسنہٕ کِنۍ سکوٗل بچن ہٕنٛز تعلیٖم مُتٲثِر سپٕز، تتہِ چھُ خانیار علاقس منٛز کاوٕ محلہٕ کیو تعلیٖم یافتہٕ نوجوانو رضاکارانہ طور تعلیٖمی سینٹر کھولنہٕ آمٕتۍ، یتھ دوران نرسری پٮ۪ٹھٕ 10مہِ جمٲژ تام کٮ۪ن مُختٔلِف سکوٗلن ہٕنٛدٮ۪ن طٲلبہِ علمن ہٕنٛدِ باپتھ مُفت تعلیٖم دِنہٕ یِیہِ۔ اتھ سلسلس منٛز چھُ رضاکارانہ وۄستادن ہُنٛد ونُن زِ یہِ قدم آو وادی ہٕنٛدۍ حالات نظرِ تل تھٲوِتھ تُلنہٕ، یتھ تحت مقٲمی علاقہٕ کیو سکوٗل بچو دٔسۍ بٔڑِتھ تہٕ بوٗلِتھ شرکت کرنہٕ آیہِ تہٕ وۄستادن ہُنٛد ونُن چھُ زِ بچن ہٕنٛز تعلیٖم گژھِ نہٕ مُتٲثِر سپدٕنۍ، ییٚلہِ زن وادی ہٕنٛدٮ۪ن تمام تعلیٖم یافتہٕ نوجوانن رضاکارانہ طور برونٛہہ کُن یِتھ سکوٗلہٕ بچن تعلیٖم دِنہٕ باپتھ پننٮ۪ن پننٮ۪ن علاقن منٛز سینٹر قٲیِم کرنہٕ باپتھ تہِ وننہٕ آمُت چھُ۔ جتنے بھی ہمارے ویلی میں جتنے بھی محلے ہیں، جتنے بھی ڈسٹرکٹس ہیں، میں اس گلستان چینل سے ان کو یہ میسج دینا چاہتی ہوں کہ جس طرح سے ہم نے اپنے محلے میں یہ انیشیٹو لیا ہے، اسی طرح سے ہر کسی ڈسٹرکٹ کو اپنے اپنے ایریا وائز اپنی اپنی لوکیلٹی کو لینا ہے اور وہاں پہ دیکھنا ہے کہ جو ویل کوالیفائیڈ میل فیمیل ہے، جو کہ پڑھا سکتے ہیں، جن کی ایکسپیرینس ہے پڑھانے کی، جن میں وہ کیلیبر ہے پڑھانے کا، وہ اپنے اپنے ایریا کو لے اور اپنے اپنے بچوں کو تب تک پڑھائے جب تک نہ حالت سدھر جائے۔ سوپرٕ کِس سب ڈسٹرکٹ ہسپتالس منٛز کوٚر آز ڈاکٹرن سان نیم طبی عملن احتجاجی مظٲہرٕ، یتھ دوران تِمو الزام لوے زِ فورسز اہلکارو دٔسۍ آو ہسپتالس منٛز أژِتھ کینٛژن مُلٲزمن چوب دِنہٕ علاوٕ توڑ پھوڑ تہِ کرنہٕ، ییٚمہِ کِنۍ تِمن منٛز فورسز چٮ۪ن یِژھن کاروٲیَن خلاف سخت ناراضگی لبنہٕ یِوان چھےٚ۔ مظٲہرِنن ہُنٛد ونُن چھُ زِ اتھ سلسلس منٛز گژھِ کاروٲیی عملہِ منٛز أنِتھ تِمن درپیش مُشکلات دوٗر کرنہٕ باپتھ قدم تُلنہٕ یِنۍ۔ اتھ سلسلس منٛز سپُد یہِ احتجاج چیف میڈیکل آفیسر ورمُل تہٕ ایس ڈی ایم سوپرٕ سٕنٛزِ یقین دہانی پتہٕ منتشر، یتھ دوران انتظامیہن کتھ کران ووٚن زِ فورسزس خلاف یِیہِ کیس درج کٔرِتھ سخت کاروٲیی عملہِ منٛز اننہٕ۔ وادی ہٕنٛدِس موجود صورت حالس پٮ۪ٹھ تشویش باوان چھُ نیشنل کانفرنسٕکۍ سینئر لیڈر تہٕ سٲبق وزیر محمد اکبر لونن زمینی سطحس پٮ۪ٹھ حالات بہتر بناونٕچ ضروٗرت وۄتلٲومٕژ۔ تِمو چھُ سٲنِس نُمٲیندٕ سید روف فاروقیس سۭتۍ خصوٗصی کتھ کران راہ کھولمُت زِ مرکزس منٛز آز تام یۄس تہِ سرکار بنیمٕژ چھےٚ، تِم چھنہٕ ریاست جموں کشمیرُک مسلہٕ حل کرنس منٛز سنجیدٕ۔ اکبر لونن ووٚن زِ وادی منٛز موجود صورت حالس پٮ۪ٹھ چھےٚ وزیر اعظم نریندر مودی خاموشی اختیار کٔرمٕژ، ییٚلہِ زن نریندر مودی سٕنٛدِس من کی بات پروگرامس منٛز کٔشیٖرِ ہٕنٛز کانٛہہ تہِ ذِکر چھنہٕ تھاونہٕ آمٕژ۔ تِمو ووٚن زِ کٔشیٖرِ ہُنٛد مسلہٕ چھُ سیٲسی مسلہٕ تہٕ یہِ حل کرنہٕ باپتھ پزِ مذاکرٲتی عمل شروع کٔرِتھ سنجیدٕ لائحہ عمل ترتیب دِنہٕ یِنۍ۔ ریاست کی موجودہ صورتحال اور اس صورتحال میں کیسے لوگوں کو اس چیز سے باہر نکالا جائے، یہ جو معاملات یہاں پہ چل رہے، جو مشکلات یہاں پہ ابھی ہے، اس چیز سے کیسے باہر نکالا جائے، سب کی ذمہ داری ہے اور پولیٹیکل پارٹیز کی خاص کر زیادہ تر ذمہ داری ہے۔ یہ سب جاننے کے لیے ہمارے ساتھ ہے ابھی محمد اکبر لون صاحب، جو نیشنل کانفرنس کے سینئر لیڈر ہیں اور وزیر بھی رہ چکے ہیں۔ ان سے جاننا چاہیں گے کہ کس طرح کے اقدامات اٹھانے کی ضرورت ہے۔ لون صاحب، موجودہ صورتحال ریاست کی، خاص کر وادی کی، تو کیسے اس چیز سے باہر نکالا جائے کشمیری عوام کو؟ पहले ये जानना है कि इस इशू को एक संजीदा लायहा अमल से ही हल किया जा सकता है। जहाँ तक आज तक के जो भी मराहिल हो गुज़रे हैं, उनसे अगर उन पर हम नज़र डालें तो यही लगता है कि गवर्नमेंट ऑफ इंडिया ने हमेशा कश्मीरियों के साथ एक खिलवाड़ सा किया है। हर बार उनके साथ बात की, बात का शुरुआत किए, लेकिन उन पर अमल पैरा नहीं हुए। इस वक्त के अनरेस्ट जो है, ये जो चल रहा है, इससे बाहर आने के लिए हम किसी एक के पास भी कोई एक मैंडेट नहीं है। कोई पार्टी, कोई जमात ये नहीं कह सकती है कि हमारे पास में ये मैंडेट हासिल है लोगों की तरफ से कि हम यहाँ से बाहर आकर इस सिचुएशन से बाहर आ सकते हैं, ये और कोई लायहा अमल अपनाएं। अलबत्ता ठीक ये रहता है कि गवर्नमेंट ऑफ इंडिया ठीक तरह से और संजीदगी से कोई न कोई एक तरीक़ाकार इख्तियार करके यहाँ के आम स्टेक होल्डर्स जो हैं उनके साथ बात करते और आवाम को इसमें और ख़ासकर मौजूदा जो नौजवान है, जिसका सारा कुछ मुस्तकबिल अंधेरा ही अंधेरा नज़र आता है और वो जब तक न उसको साथ चलाया जाएगा तब तक इससे बाहर आने का कोई तरीका नहीं लगता है कि ये बाहर आ सकते हैं। इस वक्त का जो ये सिचुएशन जो हमें लग रही है, इसमें ना सेल्फ रूल काम करेगा, ना ऑटोनॉमी, ग्रेटर ऑटोनॉमी, ना कुछ ऐसा काम करेगा और ना हमारा जो हम हुकूमत में रहे हैं, ना हमारे तजुर्बे की बात है। सिर्फ और सिर्फ एक गवर्नमेंट ऑफ इंडिया जो आप देख लीजिएगा, आप अंदाज़ा खुद कर लीजिएगा, आज 32वां दिन है जब ये यहाँ पर ये चल रहा है। उफ तक भी नहीं किया प्राइम मिनिस्टर ऑफ इंडिया ने, मोदी जी ने आज तक कोई एक लफ्ज़ भी नहीं बोला है। दो चार लोगों की पिटाई हो गई, कहीं बीफ पर, कहीं कहीं पर, या ये दलितों पर हुआ तो बड़ा हलचल मच गया। उसका मन की बात में उसकी भी जिक्र आ गई, पार्लियामेंट में उसकी जिक्र आ गई, पार्लियामेंट से बाहर उसकी जिक्र आ गई। कश्मीरियों पर जो ये इतने किलिंग्स हो गई हैं, इतने नाकारा लोग बनाए गए हैं, इतने लोगों को इंजर किया गया है, तो ये सब चीज़ें जानते हुए भी प्राइम मिनिस्टर ऑफ इंडिया हमारे साथ इतना एक लफ्ज़ भी नहीं बोल पाए। پردیش کانگریسٕکۍ جنرل سیکرٹری تہٕ ریاستی سابق وزیر عبدالمجید وانیَن چھُ وادی منٛز موجود صورت حالس پٮ۪ٹھ مرکزی تہٕ ریاستی حکومت مورد الزام ٹھہرٲوِتھ ووٚنمُت زِ سرکارس پزِ کٔشیٖرِ ہُنٛد مسلہٕ حل کرنہٕ باپتھ کتھ باتھ شروع کرٕنۍ۔ یتھ دوران تِمو ووٚن زِ کٔشیٖرِ ہُنٛد دزوُن نار ریاست کٮ۪ن دوٚیمٮ۪ن علاقن تام واتنہٕ برونٛہٕے گژھِ فوری تیُتھ قدم تُلنہٕ یِنۍ یُتھ ریاستس منٛز امن و امان بحال سپدِتھ ہیٚکہِ۔ اور جو جانیں تلف ہو گئی ہیں، وہ تو افسوس ہے کہ کشمیر کے اندر کچھ ایسی زندگیاں، ایسی جانیں، ایسے بچے جن کی زندگیاں تلف ہو گئی، تو وہ نقصان ہے، وہ ریاست جموں کشمیر کا نقصان ہے، وہ قوم کا نقصان ہے۔ لیکن آج جو حالات ریاست جموں کشمیر کے اندر، اس کی ذمہ داری، زیادہ تر جو ذمہ داری ہے، وہ سرکار کا ایک رول بنتا ہے۔ سرکار کے اندر بیٹھے ہوئے منسٹر صاحبان کا رول بنتا ہے، ایڈمنسٹریشن کا رول بنتا ہے، اور جو بھی سرکاری ادھیکاری ہیں ان کا رول بنتا ہے، فورسز کا رول بنتا ہے، وہ کہ کس طریقے سے ہم سچویشن کو ٹیکل کریں اور ایسے حالات دوبارہ پیدا نہ ہونے دیں، اور ان حالات پہ قابو کیسے کیا جائے، یہ ہمیں مل جل کے کام کرنا ہوگا۔ دیکھیے، یہ بڑی افسوس کی بات ہے۔ ایک کابینہ کے وزیر کو ایسی اسٹیٹمنٹ کبھی نہیں دینی چاہیے، چونکہ ایک ذمہ داری ہے سرکار کے اندر، ایک کابینہ میں ایک وزیر کی حیثیت سے ان کے اوپر بہت سارے فرائض ہیں جو ان کو انجام دینے ہیں۔ اگر ان کا کہنا ہے کہ کہیں، وہ وزیر صاحب کہتے ہیں کہ ڈرگ ایڈکٹ ہیں جو سٹون پیلٹنگ کرتے ہیں کشمیر کے اندر، تو وہ بھی ایک صورت، اس میں سرکار کے اندر دیکھنا چاہیے کہ کیا یہ بچے جو آپ یہ جسٹیفیکیشن دے رہے ہیں وزیر صاحب، تو کابینہ کے وزیر ہیں اور ایسی اگر بات کریں گے تو وہ غیر ایک ضروری بات ہے اور وہ ایک ناشائستگی کا مظاہرہ ہے۔